السلام علیکم ناظرین آپ دیکھ رہے ہیں ایشین نیوز ہب کا لائیو براڈکاسٹ آپ کو حال ابھی کچھ دیر پہلے ہم نے ایک خبر پہنچائی ایس ڈی ایچ پامپور سے کہ ایک لڑکی کا گھر والوں کا الزام ہے اس کا قتل کیا گیا ہے تو ہم یہاں پہ ابھی کدلابل میں موجود ہیں ہم میں کیمرہ مین سے بولوں گا تھوڑا ویژولز میں دکھایا یہاں پہ ہم اسی لڑکی کے گھر کے سامنے موجود ہے ابھی اور ان کے خاوند جو ہے مظفر ان کا نام ہے وہ ہمارے ساتھ ابھی موجود ہیں ان سے جاننے کی کوشش کریں گے آخر یہ حادثہ پیش کیسے آیا مظفر صاحب یہ حادثہ کس پٹا پیش جناب بہ گوس گھر بات کھین مکھو بات وت اصل آج دوپہر اہن حظ زو بجے بہت بات بات وت کھو مے اصل پاٹھ تو ات پٹرو مے تو بہ دروس گھر گھر یتھے بہ دروس مے پت آمت امس مالین ہند فون میان خاندان یہ میان بچی ہند ون دوپن فون ہسا آو یمو اون یور تریو دوپن مے وون ماج ممی ول سیکھ نے دوپن ام دوپن نے نہ نیر مول ما یی چائے چینی یہ گژھہ شاپریل بہ ورش شاپریل گژھہ بہ ورش تو مے سہ کر گئے پتہ دوپن ہے یتھے ژٕ دروک ژے پتہ گئیس بہ پانچ منٹ ماتامال مس پتہ کیا گو پتہ کتس کالس بیٹھک ژٕ دوپن ہے یم ٲسۍ کتھام کتھ کتھ کران تہ خبر نانہِ کِن کٔمۍ چھُس ووٚنمُت ژٕ کر ماج بیٚیہِ فون سیکھ نہ أمۍ چھِ ماج بیٚیہِ کوٚرمُت فون دوٚپمُت چھِنہٕ ممی یِم چھِ وَنان یوٗرۍ تر أمۍ چھِ تَتھ جواب دیُتمُت میانہِ خانٛدار میانہِ کورِ ہُنٛد وَنُن مےٚ ہسا ووٚن ممی یِتھ کٔنۍ گٔیَکھ تِتھٕے کٔنۍ یی زِ واپَس دۄن ژور چھِ یِوان میٲنۍ کوٗر واپَس گرٕ پَنُن آ مان ژٕ زٕ چھِ وٕنکیٚس کٔدلہٕ بَلَس منٛز تۄہہِ کَتہِ چھُو پانہٕ بَسان بہٕ بَسان ییٚکیاہ تَتھ اَپارِ کٔدلہٕ بَلَس تَمہِ پَتہٕ چھِ گٔمٕژ کٲم تہٕ أمۍ چھِ ووٚنمُت کورِ نہ سا بہٕ یِم نہٕ یِتھ کٔنۍ ژٕ گٔیَکھ تِتھٕے کٔنۍ تٔرزِ واپَس دوٗنہٕ ژور چھِ یہِ تٔرمٕژ واپَس میٲنۍ نِچ چھُنہ یِہوے گٲنٛٹہٕ ڈۄڈ گٲنٛٹہٕ گوٚمُت مےٚ تہِ تہٕ أتھۍ دوران چھِ مےٚ کران بہٕ چھُس یورٕ یِوان پھیرٕ ہیٚتھ واپَس تُہۍ کیاہ کٲم چھُو کران بہٕ چھُس ڈرایور بہٕ ووتُس یَتھ کٔدلَس پٮ۪ٹھ تہٕ نٮ۪صٕب کٔدلَس پٮ۪ٹھ تہٕ مےٚ کوٚر بٔچی فون مےٚ سۭتۍ خٲرٕے چھا دوٚپُن ہے ممی چھِ گوٚمُت خبر کیٛاہ تہٕ ژٕ کَتہِ ژٕ یوٗرۍ مےٚ چھِ باسان ممی چھِ مٔمٕژ وارٕ بوٗزِ مےٚ ٲس گَرِ کُس کُس اوس دوٚپمُت گَرِ اوس نہٕ اَمہِ ساتہٕ کٕہٕنۍ نہٕ مےٚ اوس دَرواز دوٚپُن یِتھ کٔنۍ اَسہِ آسان چھِ تِتھٕے کٔنٮ۪تھ تہٕ اَدٕ کے مےٚ ٲس أمِس کیٛاہ دٔلیٖل گٔے دوٚپُن مےٚ نہ سا چھَنہٕ پَیی دوٚپُن أمِس ہَسا ٲس کَلہٕ پیٚٹھ کَمَل یِتھٕے کٔنۍ کَلہٕ پیٚٹھ آلرٔڈی مےٚ چھِ شریٖکہِ حیات یہِ ٲس گۄڈٕ پٮ۪ٹھٕے ہیٚوان چاہے لیف آسہِ ہا کَلہٕ پیٚٹھ لۄکٕٹ کَمَل آسہِ ہا اَکھ سوال اَکھ أسۍ گٔے نہ یور ایس ڈی ایچ سَب ڈِسٹرک ہاسپِٹل پامپور یُس چھُ أسۍ تہِ ٲسۍ تَتی اَسہِ وٕچھ تٔمِس کورِ ٲس گَردَن نِشان وۄزٕلۍ نِشان بہٕ تہِ چھُس وَنان تی مےٚ باسیٚو پَنٕنِس بینتھرَس پٮ۪ٹھ شَک مےٚ کَرنو سُہ فِلحال ایرٮ۪سٹ مُظفر صٲب یِتھ پٲٹھۍ چھِنہٕ کَتھ گژھان یُس تُہۍ یِم نِشان چھِنہ یُس حظ شریٖکہِ حیات چھُ آسان تۄہہِ تٔمِس یِم نِشان وٕنکیٚنَس گردَن چھِ تِم ٲسیا تٔمِس آز صُبحٲے نہ حظ کِہیٖنۍ نہٕ فاینٔلی نہٕ کِہیٖنۍ کِہیٖنۍ حظ ٹھیٖک نہ کِہیٖنۍ نہٕ کُنے نہٕ کِہیٖنۍ یہِ چھُنہٕ مےٚ بہٕ چھُس وَنان یہِ حظ چھِ قتل آمٕژ کَرنہٕ پَتہٕ چھِ تَمہِ تَپٲرۍ روبَس پَتہ یہِ چھُنہ سٲنۍسٕے مکانَس منٛز بَسان مےٚ اوس مان ژٕ مےٚ باسیٚو أمِس پٮ۪ٹھ ٹارگیٚٹ اہن حظ بیٚیہِ زٕ بٲے مےٚ باسیٚو أمِس پٮ۪ٹھ ٹارگیٚٹ سُہ اَننو مےٚ تَمے ساتہٕ تھانَس منٛز اَدٕ کیاہ وۄنۍ کیاہ چھُو تُہۍ وۄنۍ چھِ یِم گَرِکۍ وَنان یہِ ہسا کٔر قتل وٲروِ کیٛاہ تُہۍ کیاہ وَنو اَتھ پٮ۪ٹھ خامَن چھُو نہ تُہۍ چھِو تِمن شریٖکہِ حیات مےٚ دِ معاف وٕچھ حظ أمِس کوٚرُکھ ٹرٛیٖٹمیٚنٛٹ ڈاکٹر رِکاڈ مارٹم کوٚرُکھ ٹرٛیٖٹمیٚنٛٹ چھُنہٕ پوسٹ مارٹم پوسٹ مارٹم کوٚرُکھ أمِس ڈاکٹر سٕنٛز رِپوٹ یِمن ڈاکٹر رِپوٹ دِ تٔتھۍ چھِ تھپھ کَرٕنۍ بیٚیہِ کیٛاہ أسۍ اگر ایٚزیوٗم کَرو وٕنکیٚنَس کہِ سُہ ہسا چھےٚ قتل کٔرمٕژ یُس تَتھ منٛز جُرُم واری اگر پیش آو کانٛہہ تَتھ منٛز تُہۍ کیٛاہ یژھِو تٔمِس کیٛاہ سزا گژھِ فٲسۍ بہٕ تہِ گژھِ پانہٕ گژھس بہٕ دیُن بیٚیہِ کیٛاہ ہیٚکہٕ بہٕ ؤنِتھ مےٚ گوٚو نہٕ گرٕ خراب بہٕ مۄکلیو مےٚ لوٗٹیو نہٕ دُنیا تۄہہِ کیٛازِ چھُو بینتھرس پٮ۪ٹھ شک بیٚد بی معاف بہٕ وَنو تۄہہِ اَسہِ ٲس ہمشیر تٔمِس اوس کوٚرمُت سۄ گٔے پَتہٕ مۄنٛڈ پَتہٕ ییٚلہِ سۄ بے سہارٕ گٔیہِ پَتہٕ دیُت اَسہِ تٔمِس کَمرٕ مےٚ دوٚپ یہِ بیٚیہِ ٹھیٖک تہٕ کِہیٖنۍ نہٕ حقیٖقتا میٛٲنۍ نہ ٲس میٛٲنۍ زَنان تٔمِس سۭتۍ نہ لَڑٲیی کَران نہ کینٛہہ اگرے شور کَرٕ ہا تہِ بٕے کَرٕ ہا
بچس بچ اتن سوال ز چھ مے ٹوٹل ام پت کرن بو تہ کہن سوال مے ون تہ خلی دون کتھن جواب اس کر اندن گرکن سیت کتھ اس الس امبر ہسپتال اس تہون وانن چھ از تام چھ اس پان ون واریہ لڑائی جگڑ گم سو چھ ہر کن گرس مے گسن بو ون تہ یہ چھ گسن ٹھوک لاگ ون ٹھیک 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 یہ چھ مے ون تہ ات کتھ جواب کہ اس یہ بینتھر چھ نہ تہ کتھ پٹ چھ مس پٹ شک تہ ون تہ تم کیو جواب تم کرن مے پٹ تہ وار کیم تم بینتھرن سو چھ بالنگ لڑ ہا اہن از ٹھیک ٹھیک سو بس ور چھ لبا تروور اس تہ پہ تم جان لیوا حملہ کورمت یا اہن حظ مے پہ ام برو تک گو پولیس کیس تو پولیسن کھی پوسہ تم ترک یل بہ تس بند ون تھی آج ونان یہ سا مر بینترن مین بس مجھے پور شاخ امس پہ مجھے شاخ ات تو ناظرین آپ نے ان جو عورت گزر گئی ہے اس کے خاوند کا آپ کا سن دیکھا بھی آپ نے اور سنا بھی ہوگا ان کا یہ کہنا کہ جو میرا بانجا ہے مجھے انہی پہ شک ہے کیونکہ انہوں نے مجھ پہ بھی ایک بار جان لینے کی کوشش کی تھی اب ہم کوشش کریں گے میں کیمرہ مین سے بولوں گا تھوڑا سا اندر آئے ہم جو لڑکی کے ماما جی ہیں ان سے بات کرنے کی کوشش کریں گے چلیے چلیے آپ ماما جی کہتے ہو چھمس کو ماما جی ماما جی تو ناظرین آپ دیکھ سکتے ابھی ویژولز ہم ابھی اسی لڑکی کے گھر میں موجود ہے کدلا بل پامپور میں تو تھی کیا وات ماس امس کورس کور مارک امس بہ ماس ٹھیک ٹھیک تہند حساب کیا دلیل ون اخس اگر یہ وارمس مزہ اگر یہ وارمس مزہ یہ اصل پہ امس کور تہ امس لڑائی اس وان بیس وان اس پہ گھر مجھ ڈلان کہین اگر امس یہ واقع گو وان اندس رنس پہ یہ ہسا اس کا امس چھنا بوج تلن امس وان چور بہن مے ون تو تک کت اس ہسپتال اس تی مگر تہ آو بروٹ کن بیان دن مے پی نہ بہ ونس بل نہ دشمنی نہ امن سی دشمنی اہم وان مسا بینترس پہ شک مسا ون پولیس سہ سا تل بینترس پہ شک امس امس ون یہ دلی مے ساون ثنت دپان چھنا تم چھ امبرو مے ستی لڑائی کرمس تم ہسا سنونس بت اک لٹ مے بس ہستی ہمو قتل سمو قتل ات کیا بے چھن کیا اگر نہ کوے دی بوچ بوچ کاسی تھون نہ کوئی حالت گئی خراب یہ پٹھ ہے کوئی تا کس گئی مول اگر گوش دمو مو تھون کالن مون مہرن اگ دموس داج بے دموس سن دنیوک سوت بے تھون سندر کئی خاش کئی سوئی گوا کرن کور موجی تو اخ اگر یہ ڈی سی سر ڈی سی پلوامہ یا ایس ایس پی پلوامہ اسی تہند یہ ویڈیو وچھن تو کیا اپیل کرے تم اس وانو تم نیتو یوتن اس کرو سا مدد یپر کی اس کی دلیل گئی اس کیا کرو کی اگر اس کور اس واریس مز اگر ام زام اتن اس زام ہن شور اس رون اس سم سا گو تو گو کیا ام سن دس خاندار چھ سو چھ ونا بوس گھر بوس کان ونا سا کی اخ اس مز بینی بیس اس بنتر بیس بینی باقی شور امس بوچ خش تل خاندار سن وان بینتر ہسا نیو پولیسن کیا ثبوت وچو یت کال پنو اچھو وچو یت کال پنو اچھو اس وچو یت کن امس کورس کر تل اگر امس بینتر سن شک چھ کرنا نا زنان دت کھوت پتن مز کہ شکن نت امس رنس مز شکن برابر یہ وشرا بینتر سن زنان مارنا اخ شر ونکس یہ ونان خاندار نبر کن ودان دپان بہ دفن پنس آبی مقبرس نہ سا کہین ٹوٹلی اس کور ات متعلق کیا زٹھو کورمت تہ کر تھی امس ماما جی تہ تہ کی اسم شریف غلام رسول تو ناظرین میں آپ کو بتاتے چلوں پہلے جو جن سے ہم نے آپ کو روبرو کرایا وہ اس لڑکی کے خاوند تھے پھر جو عورت ایک بزرگ عورت تھی وہ ان کی ماسی تھی اب ان کے ماما جی ہے اب ان سے بھی جاننے کی کوشش کریں گے کہ آخر یہ الزام ان کے گھر والوں پہ کیوں لگا رہے کہ انہوں نے یہ مارا ہے تھی ون تو اسم شریف ماما جی جناب غلام رسول پھشو دلیل مسئلہ کیا ہے اچھا جناب 35 کلو میٹر دور بسان یمن اسلام بٹنگ یمن چھ آلریڈی ین اوس یمن گھرس من زن فریکشن آز برونٹھ 14-15 ورین ہند خاص کر اس امس خاندارس ستھ پتہ گئی یہ کینسا زٹھو کور امس یا یہ بیون تھون سبیلن تھو بیون کورس اس مدد کورس اس مدد تھو یہ بیون بیون روزت کر ام سن خاندارن واریہ لٹہ امس ستھ ناشائس یہ پزی تم تک امس واریہ لٹہ یہ مٹیک
ییٚمِس سۭتۍ یہِ مٔرِتھ تہِ بَچے تٔمِس تہِ چھِ واریاہ ایف آی آر لاج تھانَس منٛز واریاہ. تُہۍ ٲسِو وَنان کہِ گَرٕ گژھِ بَسُن کورِ ہُنٛد؟ أسۍ ٲسۍ وَنان گَرٕ گژھِ بَسُن. أسۍ ٲسۍ پانسٕے أسۍ ٲسۍ نہٕ مُداخلت کَران اَتھ سۭتۍ کِہیٖنۍ نہٕ. ایٹ لاسٹ وٲتۍ تِم پنٛنِس مقصدَس منٛز گٔے تِم کامیابَن. سُہ گوٚو کامیابَن چاہے تٔمۍ مٲنِتھ زٲنِتھ کَرنووا یا کوٚرنا. اَسہِ ووتَن 7 بجے فون. آ شامَس ووت اَسہِ 7 بجے کوٚر مےٚ بیٚنتھرَن فون فَٹافَٹ نیر سا اَسہِ ہَسا مۄ یہِ بیٚنہِ روزٕ ہَسا مٲرٕکھَن. تہٕ یہِ چھُ أمۍ سٕنٛز کورِ ہُنٛد بیان. سۄ چھِ أنٛدرٕ کَنۍ نیٖچَن 10-12 ؤرِش چھِ. تٔمِس اوسُس بہٕ وُنہِ تہِ پِرٛژھان. سۄ چھِ ٲسمٕژ ماتامالہٕ. خانٛدار چھُنہٕ أمِس گَرِ کِہیٖنۍ نہٕ. سُہ چھُ کامہِ. تٔمۍ سُنٛد مٲلِک چھُ وَنان بہٕ ہَسا یہِ ہَسا اوس مےٚ نِش. أمِس ہَسا آو فون. أمۍ ہَسا ووٚن مےٚ ہے مےٚ ترٛاو یَلہٕ تہٕ روزَس چھُ گوٚمُت یِتھ کٔنۍ. مامہ جی مےٚ چھُ اَکھ سوال اَتٮ۪ن. تُہۍ چھِو وَنان سانہِ بٔچی سُہ کٔر قتٕل چھِ حظ ٹھیٖک؟ تی چھُو نا تُہۍ وَنان؟ تُہُنٛد خاوَن چھُ ییٚتٮ۪ن سُہ چھُو تۄہہِ سۭتۍ شان بہٕ شان. سُہ چھُ وَنان مےٚ ہَسا چھُ بیٚنتھرَس پٮ۪ٹھ شک. سُہ ہَسا روٚٹ پُلیٖسَن فِلحال شک کِس بُنیادَس پٮ۪ٹھ. تیٚلہِ وۄنۍ کیٛاہ چھُو تُہۍ وۄنۍ کیٛاہ مَسلہٕ چھُ؟ بیٚنتھرٕے یوت چھُنہٕ مُلوَس اَتھ منٛز کینٛہہ. أمۍ سٕنٛدۍ بٲے تہِ چھِ مُلوَس, أمۍ سٕنٛدۍ بیٚنہِ تہِ چھِ مُلوَس. أمۍ سٕنٛدۍ بیٚنہِ چھِ ضروٗری کال آیا تو اِن سے ہم جاننے کی پوٗری کوٗشِش کَرن گے. آپ ناظرین سے گُزارِش ہے آپ ویٖڈیو میں بنے رہے آپ. تو کیمرا مین سے بولوں گا تھوڑا گھر کے ویژوَلز دِکھایے آپ. ؤنِو حظ ماما جی. ؤنِو ماما جی تُہۍ. یہِ چھُ وَنان مےٚ ہَسا رَٹنو شک کِس بُنیادَس پٮ۪ٹھ. یہِ چھُ وَنان شک کِس بُنیادَس پٮ۪ٹھ. یہِ چھُ پرٛوٗف. أمِس چھِ نیٖچ ٲسمٕژ یورٕ. أمِس چھُنہٕ تَمہِ ساتہٕ گَرِ اوسمُت کٕہٕنۍ. یہِ چھِ ٲسمٕژ, أمِس چھےٚ کَمَل تہِ پٮ۪ٹھ ترٛٲومٕژ. یہِ چھُ أمۍ سٕنٛدۍ نیٚچی ہُنٛد بیان وٕنکیٚس. آ أمِس چھُ ٲسمٕژ. یہِ چھُ نَنِوان قتٕل. اَتھ کیاہ ؤنۍتو تُہۍ اکھ کَتھ حظ. چلو سورُے چھُ پوٚز, لَڑایہِ چھِ پوٚز, جِگڑٕ چھِ پوٚز. قتلَس پٮ۪ٹھ کیازِ ووت یوٗتاہ, کیاہ اوس گوٚمُت؟ أمِس چھِ یا یہِ بٲے شرٲبۍ, تِم چھِ ڈرٛگٕس کَران. تِمو اوس اَمہِ برونٛٹھ تٔمِس دھمکی دِژمٕژ. أمِس ٲسۍ یِم یا یہِ ژھٕنان یا یہِ گَرِ نٮ۪بر کٔڑِتھ أمۍ سٕنٛدِس خانٛدارَس ہیٚتھ تہِ. یہِ اوس نہٕ پوشان أمۍ سٕنٛدۍ, خاص کَر أمۍ سٕنٛدۍ بیٚنہِ. تٔمۍ چھِ پانٛژھ شےٚ نِکاح کٔرمٕتۍ وُنیُک تام. بوز, سۄ بیٖٹھ نہٕ کُنہِ وٲروِس منٛز. سۄ چھِ یِمنٕے بارنٮ۪ن ترٛٮ۪ن چھِ ترٛےٚ کَمرٕ کُل. اَکھ چھُ روٚٹمُت تَمہِ, زٕ بارٕنۍ یَکجہ. ییٚمِس کورِ سانہِ اوس اَکھ کَمرٕ. تُہۍ چھِو نا وَنان شراب چھِ چٮ۪وان, ڈرٛگٕس چھِ کَران, یہِ کیٛاہ مَسلہٕ؟ اگر تۄہہِ یہِ پاے ٲسوٕ تۄہہِ کِتھ پٲٹھۍ تھوٚن کوٗر پَنٕنۍ تَتہِ؟ أمِس چھُ, یہِ چھُ الگ کَمرَس منٛز. أمۍ سُنٛد أمِس چھُ خانٛدار ڈیوَر. سُہ چھُ اوسمُت سیٚکہِ پھیرٕ ہیٚتھ أمۍ سٕے میٲنِس بیٚنتھرَس نِش. سُہ چھُ کَران سیٚکہِ کٲم. سُہ چھُ اوسمُت تَمہِ ساتہٕ تٔتھٕے یہِ. تہٕ تٔمِس چھُ آمُت فون. تٔمۍ چھُ ووٚنمُت مٲلِکَس. پٔتھۍ کِنۍ چھُ أمِس اوسمُت, یہِ چھُ گَرِ ٲسمٕتۍ بانہٕ چھَلان تہٕ کُنی زٔنۍ. تِم چھِ سۄ ٲسمٕتۍ. اگر وۄنۍ ایڈمِنِسٹریشنَس تام یہِ ویٖڈیو ووت, تُہۍ کیٛاہ اپیٖل کَران ایڈمِنِسٹریشن؟ ایڈمِنِسٹریشن گژھِ قٲتِلَس, خاص کَر یِمَن سارنٕے یَن بارنٮ۪ن دۄن. اَکھ چھُ یِمَن گَرِ پٮ۪ٹھٕ گوٚمُت, بارنٮ۪ن دۄن بیٚنہِ تہٕ تٔمۍ سٕنٛدِس نیٚچوِس. یِم گژھن یا یہِ یِمَن گژھِ سزا. یِم موت یِم چھِ مُلوَس اَتھ منٛز. أمِس چھِ قتلَس منٛز مُلوَس, خاص کَر أمۍ سٕنٛدۍ بیٚنہِ تہِ, أمۍ سٕنٛدۍ بٲے زٕ تہِ تہٕ أمۍ سُنٛد بیٚنتھر تہِ. تو ناظرین, آپ نے جو لڑکی کے ماما جی ہے ان سے بھی ہم نے بات کی اور ان کا یہی الزام ہے کہ اس ان کی جو بانجی ہے اس کو مارا گیا ہے, ان کا قتل کیا گیا ہے. تو انہوں نے ایڈمنسٹریشن سے اپیل کر رہے ہیں کہ جو بھی اس قتل میں ملوث ہوں گے ان کو سخت سے سخت سزا دی جائے, ان کو پھانسی کی سزا دی جائے. تو اور ہم بھی ایڈمنسٹریشن سے اپیل کریں گے, خاص طور پہ ہم ایس ایس پی پلوامہ اور ڈی سی پلوامہ سے ریکویسٹ کریں گے کہ اس کیس کی پرسنلی اس کیس میں انٹروین کرے, کیونکہ غریب گھر کی لڑکی ہے. تو پرسنلی اس کیس میں انٹروین کرے اور جو بھی اس میں ملوث ان کو سخت سے سخت سزا دی جائے. آگے بھی آپ تک رپورٹ پہنچاتے رہیں گے. دیجیے اپنے میزبان شیخ دانش کو اجازت. اللہ نگہبان.